بچو، اَسہِ پوٚر راتھ ٲٹھمہِ جمٲژ ہُنٛد سبق نستہٕ پھُپھٕج۔ آز لیکھو أسۍ تَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، نبہٕ تہٕ حبہٕ کیٛازِ بیٖٹھۍ بیوٚن بیوٚن، الگ الگ کیٛازِ درٛاے تِم؟ تِکیٛازِ تِمن ٲس دۄہے لڑٲے گژھان، نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھٕے مانان، توے بیٖٹھۍ تِم بیوٚن بیوٚن، الگ الگ۔ خۄجن کیٛاہ شرط تھوٚو نبس؟ نبہٕ ییٚلہِ خۄجس نِش گوٚو موہنی کٕنۍ بیٚہنہِ، تٔمۍ کیٛاہ شرط تھوٚو تٔمِس؟ تٔمۍ تھوٚو تٔمِس یِہوٚے شرط، اگر زِ زانٛہہ ژکھ کھسی، بہٕ ژٹے نس۔ ترٛیٚیِم سوال گوٚو، نبس کیٛازِ کھٔژ ژکھ؟ تِکیٛازِ خۄجن دوٚپُس، اکھ واے دۄہس داند، بیٚیہِ اَن کھٮ۪ن چٮ۪ن، زیُن اَن۔ تہٕ نبہٕ ییٚلہِ شامس ژھرِ وٲرۍ اتھو واپس آو، خۄجن وٲجِس وٕکٕر تہٕ نبس کھٔژ ژکھ۔ خۄجن کتھ شرطس پٮ۪ٹھ روٚٹ حبہٕ طلبس؟ خۄجن روٚٹ حبہٕ تہِ أتھۍ شرطس پٮ۪ٹھ طلبس زِ اگر ژکھ کھسی زانٛہہ، بہٕ ژٹے نس۔ حبن کِتھ کٔنۍ کوٚر کھٮ۪ن چٮ۪ن تہٕ زالُن تیار؟ حبن مور کٹھ کھٮ۪نہٕ خٲطرٕ، بیٚیہِ پھٕٹرٲوٕن الہٕ بٲنۍ زِنہِ خٲطرٕ، زالنہٕ خٲطرٕ، تہٕ بیٚیہِ تُلُن کۄلہِ منٛز آبہٕ سیرا، تہٕ یِتھ پٲٹھۍ کوٚرُن کھٮ۪ن چٮ۪ن تہٕ زالُن تیار۔ زالُن گوٚو زیُن۔ بیٛاکھ سوال گوٚو شیٚیِم سوال، خۄجس کیٛازِ کھٔژ ژکھ؟ ییٚلہِ حبن کٹھ مور، الہٕ بٲنۍ پھٕٹرٲوٕن تہٕ بیٚیہِ ییٚلہِ سُہ لوٚگ کامہِ وِزِ شۄنٛگنہِ تہٕ شۄنٛگنہٕ وِزِ کٲم کرنہِ تہٕ بانہٕ پھٕٹراونہِ، تہٕ خۄجس کھٔژ توے أتھۍ پٮ۪ٹھ ژکھ۔ دوٚپنس، ژٕ چھُکھ مےٚ نۄقصان کران، ژٕ چھُکھ بانہٕ پھٕٹراوان، الہٕ بانہِ پھٕٹراوان، کٹھ ماران۔ تٔتھۍ پٮ۪ٹھ کھٔژ خۄجس ژکھ۔ سا بچو، پتہٕ چھُ اَسہِ اَتھ بیٚیہِ سوال۔ تۄہہِ کٔمِس کِردار سٕنٛز کٲم آیہِ پسنٛد؟ اَسہِ آیہِ حبٕنۍ کٲم پسنٛد۔ کٔمۍ سٕنٛزن کتھن پٮ۪ٹھ کھٔژوٕ تۄہہِ ژکھ؟ اَسہِ کھٔژ خۄجہِ سٕنٛزن کتھن پٮ۪ٹھ ژکھ۔ تُہۍ کٔمۍ سٕنٛزِ کامہِ پٮ۪ٹھ گٔیوٕ خۄش؟ أسۍ گٔے حبنہِ کامہِ پٮ۪ٹھ خۄش۔ تۄہہِ کٔمۍ سٕنٛزِ کامہِ سۭتۍ آو اَسُن؟ اَسہِ آو حبنہِ کامہِ سۭتۍ اَسُن۔ بچو، پتہٕ چھُ اَتھ بیٛاکھ سوال، یِمن محاورن ہُنٛد مطلب لیکھِو تہٕ پتہٕ کٔرِو پننٮ۪ن جملن منٛز استعمال۔ محاورٕ چھُ اجے مِنٛگہِ ٹوٗپۍ تھاوٕنۍ، معنی گوٚو اَمیُک غٲفل۔ نبہٕ اوس اجے مِنٛگہِ ٹوٗپۍ تھاوان، یہِ گوٚو جملہٕ۔ دوٚیِم گوٚو محاورٕ دنٛدٕ وۄزُن، معنی گوٚو اَتھ نیاے آسُن، لڑٲے آسٕنۍ۔ پانہٕ ؤنۍ گژھِ نہٕ دنٛدٕ وۄزُن آسُن، یہِ گوٚو اَتھ جملہٕ۔ گرٕ کرُن، گرٕ کرُن گوٚو، اَمیُک معنی گوٚو گرٕ سنبھالُن۔ جملہٕ گوٚو، نۄش چھِ اَصٕل پٲٹھۍ گرٕ کران۔ وُٹھن متھن سوٚمب نہٕ انِمہٕ بیٹُن گوٚو گرٕ گرٛستی خٲطرٕ نہٕ کانٛہہ خرچہ آسُن۔ جملہٕ گوٚو، نبس وول شِکسن نال تہٕ اوسُس نہٕ وُٹھن متھن سوٚمب انِمہٕ تہِ۔ طلبس رٹُن گوٚو موہنی کٕنہِ رٹُن۔ نبہٕ روٚٹ خۄجن طلبس۔ دنٛدس تل اونٛگٕج ترٛاوٕنۍ گوٚو محاورٕ۔ معنی گوٚو اَتھ پچھتاوُن۔ جملہٕ گوٚو، اکبر ییٚلہِ فیل گوٚو تہٕ ترٛٲوٕن دنٛدس تل اونٛگٕج۔ گرٕ بجا تھاوُن گوٚو محاورٕ۔ معنی گوٚو گرٕ آباد تھاوُن۔ جملہٕ گوٚو، أسۍ سٲری چھِ گرٕ بجا تھاوان۔ بیٛاکھ محاورٕ گوٚو، بلاے کھۄرن تل واتٕنۍ گوٚو مُصیٖبت نزدیٖک واتُن۔ جملہٕ گوٚو، نبس ٲس بلاے کھۄرن تل وٲژمٕژ۔